السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پرو آز یتھ سے یس تام۔ سے پتہٕ چھُ اَسہِ، یعنی الف، بے، پے، تے، ٹے، ہاں، چھا لیکھان؟ ہاں، سے۔ تہٕ اَمہِ پتہٕ چھُ اَسہِ جیم۔ یِوان، کیٛاہ چھُ یِوان؟ جیم۔ جیمَس پٮ۪ٹھ کُس لفظ لیکھو أسۍ تہٕ یہِ لفظ کِتھ کٔنۍ چھُ یِوان علیحدٕ علیحدٕ لیکھنہٕ، یعنی الگ الگ کٔرۍ کٔرۍ حرف، تہٕ کِتھ کٔنۍ چھُ جُرِتھ یِوان لیکھنہٕ؟ یعنی کانٛہہ تہِ یُس تہِ لفظ جیمَس پٮ۪ٹھ آسہِ، تہٕ سُہ کِتھ کٔنۍ لیکھو أسۍ؟ ہاں، جُرِتھ کِتھ کٔنۍ لیکھو تہٕ علیحدٕ کٔرۍ کٔرۍ یا حرفہٕ حرفہٕ کِتھ کٔنۍ ہٮ۪کو سُہ جمع کٔرِتھ، پتہٕ ہٮ۪کو سُہ لفظ بنٲوِتھ۔ گۄڈٕنیُکُے چھُ اَسہِ جیم سے جہاز، جیم ہے الف زے، جہاز چھُ یہِ لفظ، تہٕ یہِ چھُ اَسہِ یِتھ کٔنۍ لیکھُن، یعنی کھوٗلِتھ، جیم پلس، جیم جمع ہے جمع الف جمع زے، بنہِ جہاز۔ چھا ٹھیٖک؟ یِتھَے کٔنۍ جیم سے جگ، جیم گاف جگ، یعنی جیم جمع گاف جگ۔ جیم سے جھولا، جیم واو لام الف، چھُنہ جھولا، واوَس پٮ۪ٹھ چھِ ترٛٲوِتھ یہِ پیش، مگر یہِ چھُ اُلٹہٕ پیش، یہِ گوٚو زیٹھرٲوِتھ پَرُن، جھولا۔ ہاں، یعنی یہِ کِتھ کٔنۍ لیکھو کھوٗلِتھ أسۍ؟ جیم جمع واو جمع لام جمع الف، بنیو جھولا۔ جیم سے جگر، جیم زیر گاف رے جگر، جیم جمع گاف جمع رے گوٚو جگر۔ یِتھَے کٔنۍ جیم سے جلوہ، جیم لام واو ہے جلوہ۔ ییٚتٮ۪تھ چھُ یہِ کھوٗلِتھ جیم جمع لام جمع واو جمع ہے جلوہ۔ جیم سے جبار، جیم بے الف رے جبار، یعنی جیم جمع بے جمع الف جمع رے بنہِ یہِ جبار، یعنی لفظ۔ جیم سے جہاں، جیم ہے الف نونہِ غنہ، جہاں گوٚو دُنیا، چھُنہ؟ یعنی کھوٗلِتھ جیم جمع ہے جمع الف جمع نونہِ غنہ گوٚو جہاں۔ جیم سے جہالت، جیم ہے الف لام تے جہالت، یہِ بنہِ کھوٗلِتھ جیم جمع ہے جمع الف جمع لام جمع تے گوٚو جہالت۔ یِتھَے کٔنۍ جیم سے جُرت، جیم پیش رے تے جُرت، یعنی جیم پیش جمع رے جمع تے گوٚو جُرت۔ جیم سے جہلت، جیم ہے لام تے جہلت۔ ہاں، جیم جمع ہے جمع لام جمع تے جہلت۔ جیم سے جوکر، جیم واو کیف رے جوکر۔ یہِ گوٚو کھوٗلِتھ جیم جمع واو جمع کیف جمع رے جوکر۔ جیم سے جزیرہ، جیم زے یے رے ہے جزیرہ۔ یعنی یہِ بنہِ یِتھ کٔنۍ کھوٗلِتھ جیم جمع زے جمع لۄکُٹ یے جمع رے جمع ہے جزیرہ۔ جیم سے جھوٹھ، جیم دُچھم ہے واو ٹے جھوٹھ۔ جیم جمع دُچھم ہے جمع واو جمع ٹے بنیو جھوٹھ۔ تہٕ یِم کیٛاہ سا گٔے کھوٗلِتھ یِم سایڈٕ، یِم لفظ، تِم گٔے جُرِتھ یِم لفظ۔ یعنی جگ چھُ، جھولا، جگر، جلوہ، جبار، جہاں، جہالت، جُرت، جہلت، یہِ گٔے جہالت، یہِ گوٚو جہلت، یہِ گوٚو جوکر، جزیرہ تہٕ جھوٹھ۔ یَپٲرۍ گٔے کھوٗلِتھ یِمَے لفظ، یعنی جہاز، جگ، جھولا، تہٕ جگر، تہٕ جلوہ، تہٕ جبار، جہاں، تہٕ جہلت، تہٕ یہِ گٔے جُرت، یہِ کیٛاہ سا گوٚو، جہلت، یہِ گٔے جہالت، یہِ گوٚو جہلت۔ توٚرا فِکرِ؟ یہِ گوٚو جوکر، یہِ گوٚو جزیرہ، تہٕ یہِ کیٛاہ سا گوٚو جھوٹھ۔ تہٕ یہِ کیٛاہ سا کٔرِو کٲم، یہِ لیکھزیو پننہِ کاپی پٮ۪ٹھ یِتھَے کٔنۍ، أتی کٔرِو یاد، تاکہِ یِم زَن جیمَس پٮ۪ٹھ لفظ چھِ، تہٕ تِم ہیٚکِو تُہۍ پَتہٕ آسٲنی سان لیکھِتھ، کۭتیٛاہ لفظ یِوان چھِ جیم سۭتۍ لیکھنہٕ۔ ہاں، اَمہِ پَتہٕ وٕچھو بشرطیکہِ زِندگی کیٛاہ آسہِ جیم پَتہٕ، تہٕ سُہ تہِ ہاوو تۄہہِ اَسہِ یِتھَے کٔنۍ۔ تہٕ فی الحال لیکھزیو یہِ کاپی پٮ۪ٹھ، چھا ٹھیٖک؟ ہاں، ٲسِن اَسہِ اِجازت، شُکریہ۔